پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ ہندوستانس منٛز مُسلمانن سۭتۍ ہیٚنٛدٮ۪ن ہُنٛد بُغض، عداوت تہٕ بدترین امتیازی سلوٗکٕچ ہرگاہ سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٖٹھ تٲریٖخ چھِ، تاہم انگریزن ہٕنٛزِ غلٲمی منٛز نیرنہٕ پتہٕ آیہِ بھارتس منٛز مُسلمانن ہٕنٛزِ نسل کُشی باپتھ منظم انداز فرقہٕ وارانہٕ فساداتن ہُنٛد نہٕ ختم سپدن وول سلسلہٕ شروع کرنہٕ۔ بھارتی مُسلمان آیہِ دیش دروہی، پٲکِستٲنۍ ایجنٹ تہٕ خبر کم کم ناو دِتھ ہیٖلن بہانن تحت قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونہٕ۔ سنہٕ 2002 منٛز بنیوو نریندر مودی گجراتس منٛز مُسلمانن ہٕنٛدِ قتل عام کرناونہٕ کِنۍ ہیٚنٛدۍ انتہا پسندن ہُنٛد ہیرو تہٕ ہندو اکثریتُک سیٲسی سپورٹ تہٕ ووٹ حٲصِل کرنہٕ باپتھ آو بی جے پی تہٕ اتحادی ہندو انتہا پسند جمٲژن ہٕنٛدِ طرفہٕ نریندر مودی بھارتُک وزیر اعظم نامزد کرنہٕ۔ نریندر مودی سٕنٛدِ بھارتی وزیر اعظم بننہٕ پتہٕ ییٚتہِ مُلکی قانوٗن تٲنۍ عام ہیٚنٛدۍ انتہا پسندن ہٕنٛدٮ۪ن اتھن منٛز دِتھ بھارتی مُسلمان تہٕ مابٲقی مذہبی اقلیتہٕ ہجومی تشدد کہِ ذٔریعہٕ انسٲنیت سوز کاروٲیین ہٕنٛدۍ نشانہٕ بناونہٕ آیہِ، تتہِ آیہِ بھارتی سرکٲرۍ ادارٕ تٲنۍ مُسلمانن ہٕنٛزِ نسل کُشی باپتھ استعمال کرنہٕ۔ سنہٕ 2020 منٛز دِلہِ منٛز پولیس تہٕ لوکل انتظامیہ کہِ مدتہٕ سۭتۍ آیہِ مُسلمانن ہٕنٛزن بستین پٮ۪ٹھ پُرتشدد حملہٕ کرناونہٕ۔ تہٕ وُنہِ چھِ بھارتس منٛز مذہبی اقلیتن، خاص کر مُسلمانن ہٕنٛزن بستین تہٕ مذہبی عبادت گاہن پٮ۪ٹھ ہیٚنٛدۍ انتہا پسندن ہٕنٛدۍ پُرتشدد حملہٕ سپدٕنۍ بھارتس منٛز اکھ معموٗل بنیومُت۔ حال حالٕے آیہِ راجستھان کِس کرولی علاقس منٛز مُسلمانن ہٕنٛدۍ 40 گرٕ توڑ پھوڑ تہٕ لوٗٹ مار کرنہٕ پتہٕ ہیٚنٛدۍ انتہا پسندن ہٕنٛدۍ دٔسۍ نعرٕ بُزۍ کرنہٕ۔ بھارتی پارلیمنٹ، بھارتٕچ اعلیٰ عدلیہ، بھارتی فوج تہٕ بھارتی میڈیا سان تمام سرکٲرۍ ادارٕ تہِ چھِ مودی حکوٗمتہٕ کِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ بھرپوٗر معاونت تہٕ مدد فراہم کران۔ یِہوٚے وجہ چھُ زِ تشدد کہِ ذٔریعہٕ نسل کُشی ہٕنٛدیو عالمہٕ مٲہرو چھِ یہِ ژینوٕنۍ دِژمٕژ زِ بھارتس تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ مُسلمانن ہٕنٛزِ نسل کُشی باپتھ مودی حکوٗمت کانٛہہ بوٚڑ وٲرۍدات کرنٕچ یَچھ منصوٗبہٕ بندی کران۔ اقوام عالمس پزِ بھارتس منٛز بڑوٕنۍ ہندو انتہا پسندی تہٕ مُسلمانن ہٕنٛز منظم نسل کُشی ہٕنٛدٮ۪ن اقداماتن ہُنٛد نوٹس ہٮ۪تھ بھارتس خلاف سخت اقدامات کرٕنۍ۔